ڈاٹھے بچو، السلام علیکم ورحمتہ اللہ وبرکاتہ. بہ چھس تہذ وساد نسیمہ اختر، سکول یو پی ایس سونا ونی، کلسٹر گنا پورہ، تعلیمی زون لنگیٹ، ضلع کۄپوور. سٔتمہِ جمٲژ ہٕنٛدۍ بچہِ کڑن کتاب نیبر تہٕ مضموٗن چھُ کٲشُر. رُبایا چھُ اسہِ عنوان. سبق نمبر 15، 13 ستمبر 2020 چھُ آزُک تٲریٖخ. بچو، رُبایا چھِ لیچھمٕژ موتی لال ساقی صٲبن، تہٕ یہِ چھِ رُبایا یتھ درمیان لیچھمٕژ أمۍ، ییٚلہِ زٔمیٖندار زٔمیٖنس منٛز کیاہ وَوان چھِ، کِتھ کٔنۍ چھِ کران، کیاہ چھِ کران، أتھۍ سۭتۍ أتھۍ مُتعلِق چھِ لیچھمٕژ أمۍ. بیالہِ کُک، یہِ کیاہ سا گوٚو؟ سُہ بیٲلۍ واپس منٛز، یعنی بیٲلۍ وَونہٕ کِس یتھ موسمس منٛز چھُ یہِ جاناوار بوٗلۍ کران، تتھ چھِ وَنان بیٲلۍ کُک. لِوَن گٔے اَکہِ قٕسمُک چھُ یہِ ہتھیار اَکھ، یہِ چھُ زٔمیٖن کھننَس لَگان. قادٕرۍ گٔے تِم لوٗکھ یِم زَن یِکوَٹہٕ کانٛہہ کٲم کَران، یعنی کینٛہہ زٔمیٖن مطلب رُوَن یا تھل رُوَن یا کانٛہہ چیٖز کَران تہٕ یِکوَٹہٕ. کرٛٮ۪ژھ گٔے اَکہِ قٕسمٕچ سبزی نیران، یَتھ منٛز ہنٛد یِتھ کٔنۍ چھِ تَمیُکُے اَکھ دوٚیِم اَکھ قٕسٕم چھُ کرٛٮ۪ژھ. سیٚکیُل گوٚو سیٚکہِ واجِنۍ زٔمیٖن. وُہ گٔے یُس زَن گرٛٮ۪کان آسہِ سَماوارَس چھِ وُہ آسان نار، وُہوُن نار، یِتھ کٔنۍ تۄہہِ پَتہ چھُو تیز نار، تَتھ چھِ وَنان وُہ. کانُل، کانُل گوٚو اَکہِ قٕسمُک ہاکھ چھُ یہِ آسان. أکِس چھِ ییٚتٮ۪س واریاہ شَکلہٕ بَنٲوِتھ اَسہِ، تہٕ سَماوار چھو تۄہہِ پَتہ، سَماوار چھُ کٔشیٖرِ منٛز سَماوار پَتہٕ یِم چھو تۄہہِ پَتہ. یہِ چھِ شَکٕل ہٲومٕژ، یِم چھِ زٔمیٖندٲری ہٕنٛز موسم اَتٮ۪تھ ژَدان، یِم چھِ زٔمیٖندٲری اَتھ منٛز یہِ فَصٕل یہِ ہَسا وۄپداوان رُوان اَتھ منٛز. سدا دیُت بیٲلۍ کُکۍ بوٚوُن یُتُے یوت، دَپان یُس یہِ بیٲلۍ کُک جاناوار چھُ، دَپان أمۍ دِژ اَسہِ آواز، بوٚوُن یُتُے یوت، دَپان یِتُے ؤیِو. لِوَن گٔے سونٛتہٕ ہردَس منٛز تُلِو درٛوت، لِوَن گٔے سونٛتہٕ ہردَس، دَپان سونٛتہٕ کھٲرِو لِوَن یہِ بیل بِلچہِ، یِژھٕے چھِ آسان لِوَن تہِ اَکھ ہتھیار اَکھ. سونٛتہٕ ہردٕ گٔے لِوَن، ہردٕ چھِ لاگان گَنٛڈٕ، رُہَن، یِمَے چیٖز، ہاکھ وَوان، یِم چیٖز وَوان. سونٛتہٕ چھِ بَڑٕ واریاہ بیلۍ، دانہِ بیلۍ، مَکاے بیلۍ وَوان، تہٕ مگر ہردَس منٛز تُلِو درٛوت. لِوَن گٔے سونٛتہٕ، ہردَس منٛز تُلِو درٛوت، دَپان ہردٕ چھُ تَیار گژھان یہِ فصٕل، دانہِ گژھان تَیار، مَکٲے گژھان تَیار، رَزما گژھان تَیار، پَتہٕ تُلِو درٛوت یہِ لوننہٕ خٲطرٕ. کۄلَن یاوُن زٔمیٖنَس تاو آمُت، دَپان کۄلَن آو یاوُن، کۄلَن چھُ آب آمُت، زٔمیٖنَس گژھِ تاو کھَسُن، یعنی کہِ زٔمیٖن گژھِ خۄشِک گژھُن. اَتھو کٔرۍتو کَتھو کُس مٔنٛزلَس ووت، مگر اَتھو سۭتۍ کٔرِو محنت، کَتھٕ مہٕ کٔرِو زیادٕ کِہیٖنۍ، کَتھو سۭتۍ چھُنہٕ کٕہٕنۍ مٔنٛزلَس واتان، اَتھو سۭتۍ کٔرِو. کَلَس ژۄچہِ پٔج اَتھَس وُہوُن سَماوار. برونٛٹھ کالہِ کیٛاہ سا ٲسۍ بَچو، زَنہِ نیران، مَرٕد ٲسۍ نیران یہِ کَرنہِ، یہِ زٔمیٖنَس پٮ۪ٹھ کٲم نیران کَرنہِ، تہٕ یِہٕنٛز یِم زَن گَرِ آسہٕ آسان کورِ نۄشہِ، یِم آسہٕ نیران ژۄچہِ پٔج ہٮ۪تھ اَتھ یہِ کَلَس پٮ۪ٹھ، اَتھَس منٛز اوسُکھ آسان وُہوُن سَماوار، سَماوار چایہِ سَماوار اوسُکھ آسان اَتھَن منٛز. کھَہَن کُن ترٛوومُت سۄنٛدرو چھُ رفتار، سۄنٛدرٕ گٔے تِمَے کورِ نۄشہِ یِم زَن پَکان آسہٕ یِمَن کھَہَن منٛز، کھَہَن کُن. چھِ قادٕرۍ ویٖرِ شِہلِس ڈاپھ ترٛٲیِتھ، قادٕرۍ گٔے تِم لوٗکھ یِم زَن یِکوَٹہٕ چھۄکَن منٛز ٲسۍ پَتہٕ تھَلہٕ لاگان، باقٕے چیٖز کَران، تہٕ تِم چھِ ویٖرِ شِہلِس ڈاپھ ترٛٲیِتھ کَتھ پیٛاران، گٮ۪وان پاتٕچ وَزان زَن سازو سیتار، دَپان گٮ۪وان گٮ۪وان، اَمِچ آواز چھِ یِوان. پاتٕچ گٔے ییٚلہِ اَکہِ ڈورِ منٛز اوس بیٚکِس ڈورِس کُن آب بَسان، اَمِچ آواز چھِ تِژھٕے آسان یہِ سازو سیتار یِتھ کٔنۍ سازَس تہِ آواز آسان. نُنَر لِسہٕ ڈیمبہٕ ہاکَس لٲوۍ تو ژٮ۪تَن، دَپان نُنَر لِسہٕ، یہِ چھو تۄہہِ پَتہ یہِ چھِ آسان سانٮ۪ن یِمَن ہاکہٕ چَمنَن منٛز، وارِ چَمنَن منٛز. ڈیمبہٕ ہاکھ گوٚو، سُہ چھُنہٕ آسان ییٚتہِ زیادٕ کِہیٖنۍ، سُہ چھُ آسان شَہرَس منٛز. ڈیمبہٕ ہاکھ، ڈیمبہٕ زٔمیٖنُک ہاکھ آسان، یَتھ چھُ آسان واریاہ اَصٕل لَذت. وۄزٕج ریہہ وۄستہٕ ہاکَس تَن چھِ ہَنہَن، دَپان اَتھ چھُ وۄزُل وۄستہٕ ہاکھ چھُ، دَپان وۄزٕج ریہہ وۄستہٕ ہاکَس، اَتھ چھُ آسان یہِ چھُ آسان بۄنہٕ پٮ۪ٹھ ہیوٚر تانٮ۪تھ، موٗلو پٮ۪ٹھ پٔترَن تانٮ۪تھ، تہٕ وۄستہٕ ہاکھ وۄزلُے وۄزُل، دَپان تَن چھِ ہَنہَن، پرٛٮ۪تھ کانٛہہ اَنٛگ چھُ آسان یہِ وۄزلُے وۄزُل. چھُ کانُل زَن تہٕ دۄدٕ ہَر بانہِ کھوٚتمُت، تہٕ دۄدٕ ہَر بانہِ کھوٚتمُت. کانُل ہاکھ چھُ آسان یِمَن دۄہَن آسان سُہ وَنٛدُک ہاکھ آسان، پَتہٕ آسان اَتھ بیٚیہِ آمُت نوٚو ہاکھ، یہِ چھُ دۄدٕ ہَر ہیوٗ آسان زَن تہٕ بانہِ کھوٚتمُت. یہِ پھَٹوُن کرٛٮ۪ژھ، یہِ پھَٹوٕنۍ کرٛٮ۪ژھ چھےٚ بخشان گاش چشمَن، دَپان ییٚمہِ کرٛیژھِ سۭتۍ چھُ أچھَن گاش. یہِ چھُ ڈاکٹرو حکیٖمو تہِ ووٚنمُت، اگر کرٛٮ۪ژھ کانٛہہ کھیٚیہِ، ییٚتہِ ٲسۍ سۄنَر کھٮ۪وان زیادٕ کرٛٮ۪ژھ بَچو، تہٕ دَپان اَمہِ سۭتۍ چھُ چشمَن گاش روزان. بَچو، آز پَرو یوٗتُے، دوٚیمِس سبقَس منٛز سَمکھو بیٚیہِ. توٚتام تہٕ تُہۍ تہٕ بہٕ، خۄدایَس حوالہٕ.